السلام علیکم ٹاٹھیو بچو، بہٕ چھُس وۄستاد غلام نبی میٖر، Government SSA Primary School چھپرن۔ مضموٗن چھُ کٲشُر تہٕ موضوع چھُ آواز تہٕ آوازِ نِشٲنی۔ یہِ چھُ اولہٕ پٮ۪ٹھ پٲنٛژمہِ جمٲژ تامَتھ سارنٕے بچن خٲطرٕ۔ وٕچھ سا ٹاٹھیو بچو، راتھ پچہِ اَسہِ کینٛہہ آواز، یعنی ٲٹھ آواز پچہِ اَسہِ راتھ، یعنی کہِ اَ، آ، ٲ، ٲ، اِ، ای، ٕ، ٲ۔ یِم پچہِ اَسہِ راتھ ٲٹھ آواز کہِ یِہٕنٛز نِشٲنی یُس چھِ، سُہ کَمہِ طریٖقٕچ چھِ تہٕ یِم کِتھ پٲٹھۍ ہٮ۪کو أسۍ ورتٲوِتھ۔ آز پَکو أسۍ اَمہِ برٛونٛہہ کُن بیٚیہِ آواز پَرنہٕ خٲطرٕ۔ یہِ گٔے گوٚبرو اُ آواز۔ یہِ چھِ آسان الف، ییٚمہِ جایہِ لیوٗکھ اَسہِ الف پیٚٹھ اُ، اُ، یہِ چھِ، یعنی کہِ یہِ چھُ اُ آواز۔ یہِ چھِ آسان کُنہِ تہِ لفظس پٮ۪ٹھ کِنۍ، یِتھ پٲٹھۍ پیوٗش چھُ آسان، یِتھَے پٲٹھۍ۔ یِتھ پٲٹھۍ زَن گُل، دُل، بُلبُل، چھُ، وۄٹھ۔ ٹھیٖک چھا سا ٹاٹھے بچو؟ اَمہِ پَتہٕ یعنی اُ پَتہٕ کیٛاہ سا چھُ گوٚبرا بیٛاکھ آواز؟ اَتھ چھِ وَنان اوٗ۔ یہِ چھِ زیٹھرٲوِتھ پٮ۪وان پَرٕنۍ۔ اوٗ۔ کیٛاہ چھِ پٮ۪وان پَرٕنۍ؟ اوٗ۔ گوٚبرو، یہِ چھُ آسان کُنہِ تہِ لفظس، یعنی کہِ واوَس پٮ۪ٹھ کِنۍ اُلٹہٕ پٲٹھۍ۔ یعنی کہِ واوَس پٮ۪ٹھ چھِ آسان یہِ اُلٹہٕ پیوش کٔرِتھ۔ یعنی کہِ یہِ گوٚو اوٗ آواز۔ کیٛاہ گوٚو؟ اوٗ آواز۔ شاباش۔ تہٕ ورتٲیِو کوٗر۔ ٹھوٗل۔ شاباش۔ موٗل یا زوٗل، یِمو کوٚر مکانس زوٗل۔ ٹھیٖک چھا سا ٹاٹھے بچو؟ یعنی کہِ یہِ گوٚو اوٗ آواز، یہِ گوٚو اوٗ آواز۔ اَمہِ پتہٕ چھُ گوٚبرو بیٛاکھ آواز، اَتھ چھِ وَنان او۔ کیٛاہ چھِ وَنان گوٚبرو؟ او۔ تہٕ او آواز یہِ کَمہِ جایہِ چھِ گوٚبرو؟ یہِ چھُ آسان واوَس پٮ۪ٹھ کِنۍ یِتھ پٲٹھۍ نِشٲنی۔ یہِ چھِ یِوان لفظس منٛز ییٚلہِ یی، یہِ چھِ یِوان واوَس پٮ۪ٹھ۔ چلو گوٚبرو ورتٲیِو۔ کۄل۔ او آواز چھُ یہِ۔ کۄل۔ اور۔ دوٚر۔ شاباش۔ پوٚژھ۔ پوٚژھ۔ یہِ کیٛاہ چھُ گوٚبرو؟ او آواز۔ اُ، اوٗ، او، او۔ بیٛاکھ آواز چھُ گوٚبرو او۔ کیٛاہ چھِ؟ او۔ او۔ یہِ چھِ یِوان گوٚبرو لیکھنہٕ واوٕکۍ پٲٹھۍ سیوٚدُے۔ یِتھ پٲٹھۍ واو چھُ آسان، ییٚمی طریٖقہٕ چھِ یہِ یِوان لیکھنہٕ۔ ورتٲیِو۔ اول۔ سُہ چھُ میون مول۔ یہِ چھِ میٲنۍ موج۔ ٹھیٖک چھا سا گوٚبرا؟ یا موج چھِ رحمت۔ تہٕ یہِ کیٛاہ آواز گٔے؟ او آواز۔ اُ، اوٗ، او، او۔ گوٚبرو، اَمہِ پتہٕ گٔے بیٛاکھ آواز۔ یہِ چھُ او۔ کیٛاہ چھُ یہِ آواز؟ او۔ یہِ چھِ آسان یِتھَے پٲٹھۍ واوٕکۍ پٲٹھۍ، مگر تَلہٕ کِنۍ چھِ آسان ایک یِتھ پٲٹھۍ یہِ ؤٹِتھ۔ او آواز۔ کیٛاہ چھِ گوٚبرو یہِ؟ او آواز۔ یعنی کہِ ییٚمہِ ساتہٕ أسۍ او آواز وَنو، سون یُس یہِ ٲس چھِ، یہِ کیُتھ چھُ بَنان؟ یہِ گژھان چھِ گول۔ مثال کے طور پر پٔرِو تُہۍ دۄد۔ شاباش۔ بۄن۔ بیٚیہِ کیٛاہ گوٚو؟ لۄکٕٹۍ۔ شاباش۔ یا سۄرگ۔ سۄرگ۔ کیٛاہ چھُ ٹاٹھے بچو؟ لۄکٕٹۍ سۄرگ۔ یہِ گوٚو او آواز۔ کیٛاہ گوٚو؟ او آواز۔ اَمہِ پتہٕ چھِ گوٚبرو بیٛاکھ آواز۔ یہِ چھِ اے۔ اے، یِتھ پٲٹھۍ۔ چھا سا گوٚبرو؟ یہِ چھِ اے آواز۔ یہِ چھِ یِوان، یا چھِ یِوان یہِ منٛزباگ لفظس یِتھ پٲٹھۍ بٔڑِس پٮ۪ٹھ، نَتہٕ چھِ یِوان یِتھ پٲٹھۍ لیکھنہٕ۔ یعنی کہِ یہِ چھِ یِوان، یا چھِ یِم بوٚڑ یہِ آسہِ بَنٲوِتھ تَتھ پٮ۪ٹھ، نَتہٕ یِم یہِ ہیوٗ آسہِ، اَتھ پٮ۪ٹھ کِنۍ چھِ ہٮ۪کان گوٚبرو یہِ لٔگِتھ۔ شاباش، وٕچھتو۔ ٹیٚچ۔ یعنی کہِ یہِ ٲسۍ پٮ۪ٹھ کِنۍ یِم جایہِ گوٚو ٹیٚچ۔ ہیٚچھ۔ ہیٚچھ۔ شاباش گوٚبرو۔ یِتھَے پٲٹھۍ وٕچھتو مےٚ۔ یعنی کہِ وٕچھ، یِم چھِ یِمن یَس پٮ۪ٹھ کِنۍ، یِم چھِ ییٚمہِ ساتہٕ بَڑٕ یہِ اَتھ پٮ۪ٹھ تہِ چھِ لَگان یِتھ پٲٹھۍ، اَتھ چھِ وَنان اے آواز۔ کیٛاہ چھِ گوٚبرا؟ اے۔ اَمہِ پَتہٕ چھِ اے۔ گوٚبرو، یہِ چھِ أسۍ لیکھان ییٚمہِ طریٖقہٕ۔ چھا ٹھیٖک؟ یا یہِ چھِ ہٮ۪کان لیکھِتھ اِنسان ییٚمہِ طریٖقہٕ، مگر اَتھ چھَنہٕ آسان پٮ۪ٹھٕ کِنۍ نِشٲنی وِشٲنی کینٛہہ۔ یِتھ پٲٹھۍ یَتھ تہٕ یَتھ چھِ آسان نِشٲنی، یَتھ چھَنہٕ آسان یہِ کِہیٖنۍ۔ ہاں، ؤنۍ تو، کھیش۔ شاباش۔ ریل۔ ریل یا ریل۔ تہٕ گوٚبرو، یہِ گوٚو اے آواز۔ اَمہِ پَتہٕ چھُ گوٚبرو بیٛاکھ آواز، یَتھ چھِ وَنان اے۔ کیٛاہ چھِ وَنان گوٚبرو؟ اے۔ یہِ چھُ یِوان ییٚمہِ طریٖقہٕ لیکھنہٕ۔ چھا ٹاٹھیو بچو؟ یہِ چھُ یِوان ییٚمہِ طریٖقہٕ۔ مثال کے طور پر وۄنۍ ورتاوو دید۔ شاباش۔ دٮ۪ل۔ ہاں، گٮ۪ل۔ گٮ۪وان۔ یہِ کہِ یہِ چھُ یِوان کُنہِ تہِ لفظس تَلہٕ کِنۍ یِتھ پٲٹھۍ لیکھنہٕ، یعنی کہِ اَتھ چھُ پٮ۪وان تَلہٕ ترٛاوُن یہِ لۄکُٹ گول ہیوٗ۔ دٮ۪د، گٮ۪ل، دٮ۪ل، گٮ۪ل، گٮ۪وان۔ یعنی کہِ کیٛاہ آواز چھِ؟ اے آواز۔ کیٛاہ چھِ؟ اے آواز۔ گوٚبرو، یَتھ منٛز چھِ آواز ییٖژاہ ییٖژاہ۔ مگر تۄہہِ آسیو وٕچھمُت کُنہِ جایہِ یہِ تالٕرۍ آواز۔ أکِس پٲٹھۍ آسان لیکھِتھ تالٕرۍ آواز، یعنی کہِ تالٕرۍ۔ تَمیُک نِشان چھُ، تُہۍ چھِو وٕچھان لاسٹَس پٮ۪ٹھ ییٚمہِ طریٖقہٕ آسان بَنٲیِتھ، یعنی کہِ چھوٹا ای آسان بَنٲیِتھ، مگر یہِ تہِ آسان چھِ ژٔٹِتھ۔ کیٛاہ چھِ آسان گوٚبرو؟ ژٔٹِتھ۔ گوٚبرو، یُس یہِ چھُ آسان، یہِ گژھِ تھاوُن یاد، یہِ آواز نِشٲنی چھِ کُنہِ لفظس پوٚتُس لگان۔ کیٛاہ چھِ لگان؟ پوٚتُس۔ یعنی کہِ یَتھ لفظس یہِ آواز نیرِ، تَتھ پوٚتُس چھِ یہِ لگان۔ کیٛاہ چھِ نیران؟ آواز، یعنی کہِ یہِ چھِ أڈٕے آواز نیران۔ کیٛاہ چھِ نیران؟ أڈٕے نیران۔ مثال کے طور پر اگر أسۍ وٕچھو نا، اگر یہِ ورتاوون، یہِ کِتھ پٲٹھۍ ہٮ۪کون أسۍ ؤنِتھ؟ أسۍ چھِ أدۍ۔ ٲدۍ۔ یا وَنو أسۍ بٕتھۍ۔ یا وَنان چھِ أسۍ ؤلۍ ؤلۍ۔ ؤلۍ ؤلۍ۔ یعنی کہِ ٹاٹھیو بچو، یِتھٮ۪ن لفظن پٮ۪ٹھ چھِ لگان پٔتۍ کِنۍ یہِ ژھوٚٹ آواز۔ کیٛاہ چھِ لگان؟ یعنی کہِ یہِ چھُ، اَتھ چھِ وَنان گوٚبرو، یُس یہِ آواز چھِ، یہِ آواز، اَتھ چھِ وَنان گوٚبرو تالٕرۍ آواز۔ کیٛاہ چھِ وَنان؟ تالٕرۍ آواز۔ اَمہِ پَتہٕ آسیو تۄہہِ وٕچھمُت اَڑٮ۪ن جایَن آسان اَکہِ یِتھ پٲٹھۍ یہِ نِشٲنی۔ یعنی کہِ اگر ہُہ یہِ آسہِ یہِ نِشٲنی، تیٚلہِ گوٚو یہِ تالٕرۍ۔ کُنہِ جایہِ چھِ آسان یہِ نِشٲنی۔ اَتھ چھِ وَنان ٹاٹھیو بچو میوٚل۔ کیٛاہ چھِ وَنان؟ میوٚل۔ یہِ گوٚو میوٚل آواز۔ کیٛاہ گوٚو؟ میوٚل آواز۔ یہِ میوٚل آواز کَتنَس چھِ لَگان؟ یہِ گژھِ عموٗمَن تھاوُن نظر، یہِ نِشان چھُ رییَس، نوٗنَس تہٕ بیٚیہِ بَڑے یَس پٮ۪ٹھ لَگان۔ کَتھ کَتھ نوٗن؟ یہِ گژھِ تھاوُن یاد۔ یہِ چھُ لَگان صرف اَکھ یا یہِ رییَس پٮ۪ٹھ کِنۍ، بیٚیہِ چھُ لَگان نوٗنَس پٮ۪ٹھ کِنۍ، بیٚیہِ چھِ لَگان بَڑا یَس۔ یعنی یِمنٕے منٛز ییٚلہِ یِم جایہِ آسان یِم، تِمی جایہِ چھِ یِم ہٮ۪کان لٔگِتھ۔ تہٕ اَتھ چھِ وَنان میوٚل۔ یہِ میوٚل کیٛاہ چھِ کَران؟ یہِ چھُ دۄن لفظن پانہٕ ؤنۍ، اَچھرن پانہٕ ؤنۍ چاران، یعنی کہِ یہِ چھِ یِمَن پانہٕ ؤنۍ نزدیٖک نزدیٖک اَنان۔ MI نوٗن اَچھرَس پٮ۪ٹھ یہِ ترنہٕ سۭتۍ، یعنی کہِ اگر أسۍ وٕچھو، ییٚمہِ ساتہٕ یہِ ترٛاوُن، یِم چھِ اگر نوٗن، یِم چھِ ترٛاوُن، یہِ چھُ یِوان نوٗن غُنہ پٲٹھۍ۔ چھا ٹھیٖک گوٚبرو؟ تَلہ ؤنِو کِتھ پٲٹھۍ؟ وٕچھ، أسۍ وَنو، ورتاوو زَن پھرٛٮ۪س۔ یعنی کہِ ییٚمہِ جایہِ چور أمۍ رے یَتھ سۭتۍ۔ ٹنٛگ۔ ٹنٛگ۔ ہاں، یا چھِ أسۍ وَنان پیالہٕ۔ پیالہٕ۔ چھُنہ سا ٹاٹھیو بچو؟ یعنی کہِ یہِ گوٚو میوٚل۔ میوٚل کیٛاہ گوٚو؟ یُس بیٚکِس پانَس سۭتۍ، یعنی کہِ چارِ، یہِ أکِس اَچھرَس بیٚکِس اَچھرَس۔ مگر یہِ گژھِ تھاوُن گوٚبرو یاد، یہِ چھِ آسان یا رییَس پٮ۪ٹھ کِنۍ، نَتہٕ چھِ آسان نوٗنَس، نَتہٕ بَڑا یَس۔ ٹھیٖک چھا سا بچو؟ چلو، أسۍ پَرو بیٚیہِ اَکہِ پھِرِ گۄڈٕنیُک بیٛاکھ آواز۔ اُ، یہِ چھُ آسان کُنہِ تہِ لفظس پٮ۪ٹھ کِنۍ پیوشہِ پٲٹھۍ۔ شاباش، ورتاوو گُل، ڈُل، بُلبُل، چھُ، وۄٹھ۔ اَمہِ پَتہٕ چھُ گوٚبرو بیٛاکھ آواز اوٗ۔ یہِ چھُ یِوان واوَس پٮ۪ٹھ کِنۍ کھڑا پیوش کَرنہٕ، اُلٹہٕ پیوش۔ ہاں، کوٗر، ٹھوٗل، مول، زوٗل۔ شاباش۔ گوٚبرو، پَتہٕ کیٛاہ؟ یہِ ٲس اُ آواز، یہِ ٲس اوٗ آواز، یہِ گٔے او آواز۔ کیٛاہ گوٚو گوٚبرو؟ او۔ یعنی کہِ کۄل، اوٚر، دوٚر، پوٚر، نہ، پوٚژھ۔ ہاں، پَتہٕ گٔے گوٚبرو او آواز، او آواز۔ کیٛاہ چھُ گوٚبرو یہِ؟ او، یہِ چھُ پٮ۪وان لیکھُن واوٕ پٲٹھۍ۔ یعنی کہِ اول، مول، موج۔ ہاں، پَتہٕ یُس گوٚبرو یہِ آواز چھِ، یَتھ چھُ پٮ۪وان پَرُن او۔ کیٛاہ چھُ پٮ۪وان پَرُن؟ او۔ ییٚمہِ ساتہٕ یہِ او پَرو، سون یہِ ٲس چھِ گژھان گول۔ ہاں، یہِ کیٛاہ چھِ؟ یِمَے چھِ آوازِ نِشٲنۍ چھِ یِتھ پٲٹھۍ یِوان، یِتھ پٲٹھۍ دۄد، بۄن، لۄکٕٹۍ، سۄرٕگ۔ چھا ٹھیٖک گوٚبرو؟ پَتہٕ گوٚو گوٚبرو یہِ بیٛاکھ آواز، یۄس یہِ آواز چھِ، یہِ چھِ اے آواز، یہِ اے آواز، ٹیٚچ، ہیٚچھ، مےٚ۔ شاباش۔ پَتہٕ گوٚو یہِ، یعنی کہِ گوٚو اے، ییٚمہِ پَتہٕ کیٛاہ گوٚو؟ اے۔ گوٚبرو، یہِ چھُ یِوان لیکھنہٕ ییٚمہِ طریٖقہٕ، یَتھ چھِ وَنان ییٚمہِ طریٖقہٕ، یعنی کہِ چھوٹا یے، یَتھ چھِ یِوان یہِ بڑا یے وَننہٕ، نَتہٕ چھِ یِوان یِتھ پٲٹھۍ یہِ یے وَنٕنۍ۔ مثال کے طور پر، کھیش، ریل، گیل، یعنی کہِ یِتھَے پٲٹھۍ گٔے پَتہٕ یہِ آواز، یہِ گوٚو اے آواز۔ کیٛاہ گوٚو؟ اے۔ اے، یعنی کہِ یہِ چھُ پٮ۪وان، یہِ چھُ آسان یِتھ پٲٹھۍ، یہِ چھُ یِوان کُنہِ تہِ لفظ تَل ییٚمہِ طریٖقہٕ، یعنی کہِ یہِ چھُنہٕ ساروِیَن لفظن تَل یِوان کینٛہہ، یہِ چھُ یِوان ییٚمہِ طریٖقہٕ یِتھ پٲٹھۍ، دٮ۪د، دٮ۪ل، گٮ۪ل، گٮ۪وان۔ شاباش گوٚبرو۔ اَمہِ پَتہٕ گٔے تالٕرۍ۔ تالٕرۍ آسہِ تۄہہِ وٕچھمُت کُنہِ تہِ لفظس آسان پٔتۍ کِنۍ، یہِ چھُنہٕ، یا یہِ چھوٹا یے مگر اَڈلیٚکُے بَنٲیِتھ۔ تہٕ یہِ چھِ یی آواز اَسہِ دِوان۔ أسۍ، أدۍ، بٔدۍ، ؤلۍ ؤلۍ۔ شاباش گوٚبرو۔ اَمہِ پَتہٕ چھِ بیٛاکھ آواز، یہِ آسِوٕ تۄہہِ وٕچھمُت، یہِ نِشٲنی آسان بَنٲیِتھ، یہِ چھِ ناو، اَتھ چھِ وَنان میوٚل۔ اَصلی یِم آوازٕ اَسہِ چھِ، تِم چھِ اَسہِ کوٚرمُت ایس تامَتھ۔ البتہ تالٕر تہٕ میوٚل چھُ اَسہِ گژھان واریاہَن جایَن استعمال۔ یہِ میوٚل چھُ لیکھان أسۍ یِتھ پٲٹھۍ۔ یہِ گژھِ عموٗمَن تھاوُن یاد، زیادٕ چھِ یِوان یہِ رییَس پٮ۪ٹھ، نوٗنَس پٮ۪ٹھ تہٕ بڑا یَس پٮ۪ٹھ۔ چھِ، یعنی کہِ نوٗن بدلہٕ چھِ دِوان آواز تِژھ پٲٹھۍ نوٗن گٔنہٕ۔ اگر یہِ نوٗن چھُ، اگر اَتھ پٮ۪ٹھ کِنۍ ترٛاوو یہِ میوٚل آواز، یہِ دِوان چھِ نوٗن گٔہنٕچ آواز۔ ہاں، یَتھ وٕچھِو، پھرٛٮ۪س، ٹنٛگ، پیٛالہٕ۔ چھا سا ٹاٹھے بچو؟ چلو بچو، یِم آواز نِشٲنی، یِم اَسہِ چاہے راتھ پَرِ یا آز 13 مے پَرِ، ٹاٹھیو بچو، یِم گژھن روزٕنۍ یاد۔ بیٚیہِ گژھِ یہِ بار بار ویٖڈیو وٕچھُن، تاکہِ یِم آواز تہٕ بیٚیہِ یِہٕنٛز نِشٲنی کیٛاہ چھِ، یہِ روزِ یاد۔ چلو بِہِو اللہ تعالیٰ ہَس حوالہٕ، خدا حافظ۔